اَکھ خاب اوس اَسہِ یُس زَن یہِ فقیٖر صوٗفی روڈ اوس. یہِ چھُنہٕ فقیٖر صوٗفی یوت, یہِ چھِ سُگین کۄکَر باغ, یہِ چھِ اَکھ بوٚڑ ایریا, اَکھ بٔڑ پاپلیشَن اَکھ حظ, یِم زَن اِگنور ٲسۍ آمٕتۍ کَرنہٕ وٕنیُک تانۍ. ژھٔری دَوا ٲسۍ یِمَن آمٕتۍ دِنہٕ, زِنٛدہ آباد تہِ ٲسۍ بِچٲرۍ کَران, مگر یَنہٕ پٮ۪ٹھ أسۍ پایَس پیٚیہِ یِم پَنٕنۍ لُکھ سٲنۍ, تہٕ اللہ تعالیٰ ہَن دیُت اَسہِ عزت, کامیٲبی کٔر اللہ تعالیٰ ہَن حٲصِل, تہٕ اَسہِ اوس گۄڈنیُک یِمَن وعدٕ کوٚرمُت یہِ روڈ حظ کَرو أسۍ, یَتھ منٛز سون خال صٲب تہِ اوس تَتھ منٛز, أمۍ سُنٛد چھِ بَڑٕ أسۍ شُکُر گُزار, یہِ اوس شان بِشانو سۭتۍ, یا ییٚتِنَس نَبہٕ ٹوٹھ چھِ باقٕے کھٔتۍ أسۍ اَتھ علاقَس منٛز, تہٕ یَتھ منٛز اہم رول چھِ اَسہِ اے صٲبُن, عزیٖز صٲب چھُ اَسہِ, عاشِق صٲب چھُ اَسہِ, یہِ پوٗرٕ ٹیٖم جُملہ ٹیٖم چھِ اَسہِ, یِم جے ای صٲب سٲنۍ چھِ, یِمو یَتھ منٛز زَبردست تقدو کٔرۍ, چوٗنٛکہِ آز اوس بیک ٹُو وِلیج تہِ ییٚتہِ, أزۍ کوٚر اَسہِ یَتھ اِنوگریشَن تہِ یَتھ روڈَس, سُگین فقیٖر صوٗفی اِنشاء اللہ رحمٰن یَتھ لٔج کٲم, تُہۍ وٕچھو اِنشاء اللہ رحمٰن بوٚڑ روڈ گژھِ. تہٕ سۭتۍ سۭتۍ یہِ کَرٕ بہٕ پنٛنِس عوامَس گُزٲرِش کہِ یہِ نہٕ کُنہِ جایہِ کُلۍ یِیو تہٕ تَتھ موموٗلی کُلِس پٮ۪ٹھ تُلِو تُہۍ وۄنۍ شور, وٕنہِ حظ گوٚو ییٚتِنَس یہِ ژھیوٚن, تہٕ زٔمیٖن رَژھ ژھیٚنو وٕنکٮ۪ن, مگر ہمیشہٕ خٲطرٕ ژَلیو پرٛابلِم. اَگرے تُہُنٛد یہِ زٔمیٖن کَنال اوس لَوان رۄپیَس 5 لَچھ 4 لَچھ, اِنشاء اللہ رحمٰن بہٕ چھِسو تۄہہِ وعدٕ کَران, اَنقریٖب وقت آسہِ گژھِ 1 کَرور رۄپیہِ گژھُن تُہُنٛد یہِ زٔمیٖن کَنال, کیٛازِ یہِ چھُ ٹیوٗرِسٹ ہَب اَکھ یُس زَن بِلکُل یہِ ہسا دامنَس تَل چھُ یہِ توسہٕ مٲدانَس, یُس توسہٕ تُہۍ شاہِ میدان, تَمام میدانَن ہُنٛد بادشاہ یُس اللہ تعالیٰ ہَن اَسہِ یَتھ علاقَس منٛز, اَکہِ اَنٛد چھُس توسہٕ مٲدان, بیٚکہِ اَنٛد چھِ اَسہِ سۄ گۄگل ڈارا اَنٛزوارا, یُس بیٚکہِ اَنٛد چھُس اَسہِ پوشکَر بٔڑ بارٕ گرم زِیارت شریٖف اَتِنَسَن, بیٚمہِ اَنٛد چھُس ییٚمہِ اَنٛدٕ نوروز بابا رحمتہ اللہ علیہ محبوٗب العالم صٲبٕنۍ زِیارت چھِ, یعنی کہِ چھِ اللہ تعالیٰ ہَن روٚنٛگمُت ییٚتِنَسَن, یُس زَن یِم سٲنۍ بُزرگانہِ دیٖن چھِ تِم چھِ سٲری یورٕ یَتھ منٛز بِہِتھ کَنٮ۪کٹ چھِ, یورٕ چھِ گژھان یہِ دۄدٕ پَتھری سۭتۍ تہِ, اور یورٕ چھِ گژھان یہِ ہسا پُنچھ وُنچھ, یہِ چھُ سورُے علاقہٕ رَلان اَتھ سۭتۍ. بہرحال بہٕ چھُس ییٚمہِ ٹیٖمُک شُکُر گُزار, اور مُبارک بٲدی قٲبِل چھِ میون یہِ علاقہٕ یِمن زَن اللہ تعالیٰ ہَن آز یہِ بوٗز, اور یَتھ روڈَس لٔج کٲم. بَڑٕ سختی ٲس یَتھ حظ, بَڑٕ سختی, سفر ٲسۍ کَران یِمہٕ, بٮ۪مار اوس پٮ۪وان 2 کِلوٗمیٖٹرو پٮ۪ٹھ نَکھَس والُن, چلو والوَن نَکھَس تہِ, مگر روڈ اوس نہٕ آسان پَکُن, اوس نہٕ بَنان کینٛہہ, کھنٛگرِ کَنہِ آسہٕ, یَتھ پٮ۪ٹھ بَڑٕ مُشکِل اوس گژھان, خصوٗصاً زیادٕ تکلیٖف اوس واتان وَنٛدٕ کٮ۪ن یِمَن 4-5 رٮ۪تَن, کیٛازِ پہٲڑی علاقہٕ چھُ, اور سۭتۍ سۭتۍ چھِ أسۍ یِمَن اِنشاء اللہ رحمٰن, ییٚتِنَس چھِ آز پوٗرٕ ٹیٖم یُس زَن بیک ٹُو وِلیجِکۍ, یِم زَن سٲنۍ زوما چھِ ییٚتِنَس, سٲنۍ یِم زَن اٮ۪مپٕلاے سٲنۍ آفِسَر صاحبان تہِ چھِ ییٚتِنَس, یِمَن تہِ کَرٕ بہٕ گُزٲرِش کہِ یہِ گژھِ لیکھُن یَتھ منٛز ڈِمانٛڈ منٛز, یہِ گژھِ ٹیوٗرِسٹ وِلیج یُن حظ, چلو شُکریہ, یہِ گژھِ ٹیوٗرِسٹ وِلیج یُن, کیٛازِ یہِ شوٗبی, ییٚتہِ چھِ واریاہ یِم زَن ٹیوٗرِسٹ پٕلیس چھِ ییٚتِنَس, نمبر اَکھ چھِ ییٚتِنَس یہِ فقیٖر صوٗفی دربار چھِ ییٚتِنَس, مینار چھُس ییٚتِنَس, کۄکَر باغ یُس زَن واریاہ مشہوٗر چھُ, شیخ العالم سٕنٛز زِیارت شریٖف, آلرٔڈی چھِ اور لُکھ یِوان حظ, تہٕ مگر تُہٕنٛدِ وَساتَت وٕنکٮ۪نَس ییٚتِنَس جمع ٲسۍ, بہٕ کَرٕ تۄہہِ گُزٲرِش, یہِ حظ کٔرۍزیو ڈِمانٛڈِ منٛز, یہِ تھٲیزیو تُہۍ ٹیوٗرِسٹ وِلیج.